ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھِ اَسہِ کَرٕنۍ یُس دُعا لیسن چھُ، اَمِکۍ چھِ اَسہِ کَرٕنۍ سوال۔ کلاس تھٲڈ، اَمِکۍ چھِ اَسہِ کَرٕنۍ سوال۔ گۄڈٕنیُک سوال چھُ، أسۍ کٔمۍ سٕنٛز عبادت چھِ کَران؟ اَمیُک جواب چھُ، أسۍ چھِ خۄداے سٕنٛز عبادت کَران۔ دوٚیِم سوال چھُ، خۄدایَن کٕم کٕم نعمژٕ چھِ اَسہِ دِژمٕژ؟ خۄدایَن چھِ اَسہِ مول موج ہِش نعمژٕ دِژمٕژ۔ ترٛیٚیِم سوال چھُ اَمیُک، أسۍ کُس رٲضی تھاونہٕ موٗجوٗب چھُ خۄدایَس وَنان؟ اَتھ چھُ جواب مول تہٕ مٲج۔ پَتہٕ چھُ بیٛاکھ سوال چھُ، اَچھر وٲٹِتھ بَنٲیِو لفظ۔ مِثال چھُ، آش اورَے، گۄڈٕنِچ مِثال چھُ اورٕ آش دِتھ۔ تہٕ دوٚیِم چھُ اَسہِ وٕچھُن سے تہٕ تھے گوٚو سَتھ، عین تۄہہِ، الف گوٚو عطا، رے ہاے تہٕ میٖم گوٚو رحم۔ پَتہٕ وٕچھو أسۍ بیٛاکھ سوال چھُ اَمیُک۔ بیٛاکھ سوال چھُ، یِم شعر کٔرِو مُکمل۔ مےٚ کَرتم عطا ژٕے رٕژ زِندگٲنی، بہٕ کانٛچھان روزَے تٕہٕنٛز زِندگٲنی۔ کرم رُت ہدایت رحم آسمٲنی، مےٚ پٮ۪ٹھ ژٕ کرم کر، سُہ چھُ مہربٲنی۔ پَتہٕ چھِ ہم قافیہ گٔے تِم لفظ یِم لول کِنۍ تُل ترٛاو کِنۍ ہیوٗ آسَن۔ تہٕ مِثال چھُ مول، گول تہٕ اول۔ تُہۍ لیکھِو، تار چھُ اورَے دِتھ، اَسہِ لیکھُن مار۔ وٕچھ اَتھ کیٛاہ بَناوو أسۍ؟ أسۍ بَناوو اَتھ، تِم لفظ چھِ بَناوٕنۍ یِم ہی ہی آسَن، یعنی یِہٕنٛز آواز ہِشی آسہِ۔ تار، مار، گار، ہار تہٕ پار۔ کوٗر، لوٗر، دوٗر، گوٗر تہٕ سوٗر۔ تۄہہِ گوٚبرا سَمجھَس منٛز؟ تہٕ آز گوٚو۔